السلام علیکم۔ آز پرو أسۍ chapter number 4، Alternative Centres of Economic and Political Power۔ گۄڈٕنٮ۪تھ دِمہٕ بہٕ تھوڑا بہت اِنٹرٛوڈَکشَن اَتھ چیپٹرَس مُتعلِق۔ بیسِکلی، اگر تُہۍ چیپٹرُک ناو وٕچھِو، اَتھ چھُ لیٖکھِتھ Alternative Centres of Economic and Political Power۔ Alternative centre مطلب گٔے مُتبٲدِل کٕم سینٹر چھِ، بیٚیہِ پاورفُل یِم سینٹر چھِ۔ مُتبٲدِل مطلب گوٚو یِم کینٛہہ سینٹر چھِ یِم دُنیاہَس منٛز پاورفُل چھِ، تَمہِ وَرٲے کُس سینٹر چھُ بیٚیہِ پاورفُل؟ اگر تُہۍ وٕچھِو، اَمہِ برونٛٹھ یُس چیپٹر اوس، سُہ اوس US ہیجمنی۔ أسۍ ٲسۍ وَنان یوٗنایٹِڈ سٹیٹس یُس چھُ، سُہ ہسا چھُ سول سُپر پاور وۄنۍ۔ کولڈ وار یُتھُے مۄکلیو، سُہ یوٗنایٹِڈ سٹیٹس بَنیو کُنُے زوٚن سُپر پاور۔ اس لیے سینٹر آف پاور یُس چھُ، سُہ اوس وۄنۍ USA، United States of America۔ توٚتَن تام چھُ ٹھیٖک، سُہ چھُ سُپر پاور، سُہ چھُ پُلِٹِکٔلی تہِ چھُ سُہ سُپریٖم یا اِکانامِکلی تہِ چھُ سُہ واریاہ زیادٕ سٹرانٛگ، مِلِٹری آسپیکٹَن منٛز تہِ چھُ سُہ سٹرانٛگ، سُہ چھُ ٹھیٖک۔ مگر تَمہِ وَرٲے، USA اگر أسۍ أکِس سایڈَس تھاوون 5 مِنٹَن، تَمہِ وَرٲے وٕچھو أسۍ بیٚیہِ کُس کُس چھُ اِمپاٹَنٛٹ سینٹر آف پاور دُنیاہَس منٛز امریکہ وَرٲے۔ تِم تہِ چھِ اَسہِ پَرٕنۍ یَتھ چیپٹرَس منٛز، تِم سینٹر آف پاور کٕم چھِ۔ USA چھُ اَسہِ آلریڈی پوٚرمُت پٔتمِس چیپٹرَس منٛز، یَتھ منٛز چھُ اَسہِ وٕچھُن وۄنۍ USA بغٲر کُس کُس سینٹر چھُ پاورفُل، کُس کنٹری چھِ پاورفُل یا کٕم گرُپ آف کنٹریٖز چھِ پاورفُل، تِمَن تہِ ہٮ۪مو أسۍ تھوڑا بہت، کَرو أسۍ تِمَن ایٚگزامِن۔ گوٚو یہِ چھُ Alternative Centres of Economic and Political Power تَوَے یَتھ وَنان۔ آلٹرنیٹِو مطلبٕے گوٚو، یُس USA بغٲر بیٚیہِ تہِ کینٛہہ سینٹر یِم تہِ چھِ، یِم پاورفُل چھِ، تِمن مُتعلِق چھُ پَرُن اَسہِ۔ وٕچھِو سا، گۄڈٕنیُک چھُ رایز آف چاینا مےٚ لیوٗکھمُت۔ آلٹرنیٹِو سینٹر آف پاورَن منٛز چھُ گۄڈٕنٮ۪تھ یِوان چاینا۔ یعنی USA پَتہٕ اگر أسۍ وٕچھو کانٛہہ پاورفُل کنٹری یۄس اِمٔرجِنٛگ کنٹری چھِ، یۄس پاورفُل ہیٚکہِ بٔنِتھ برونٛٹھ فیوٗچرَس منٛز، سۄ چھِ أسۍ یوٗجؤلی چاینا وَنان۔ تِکیٛازِ چاینا چھُ، اَتھ چھُ ریٖزَن، چایناہٕے کیٛازِ؟ نَتہٕ چھُ چاینا وَرٲے تہِ چھِ کینٛہہ پاورفُل کنٹری دُنیاہَس منٛز۔ USSR تہِ چھُ وٕنہِ، اگرچہِ سُہ مۄکلیومُت چھُ، USSR چھُنہٕ وۄنۍ کِہیٖنۍ، تَمہِ بدلہٕ چھُ رَشیا۔ رَشیا تہِ اگر وٕچھِو تُہۍ، سُہ تہِ چھُ اَکھ اَصٕل جِیو پُلِٹِکَل پوزِشَن ہولڈ کَران دُنیاہَس منٛز۔ تٔمِس تہِ چھُ واریاہ زیادٕ پاوَر، مِلِٹری پاوَر خاص کر۔ یا تَمہِ مٔزیٖد تہِ اگر أسۍ وٕچھو، کینٛہہ یوٗروپِیَن کنٹریٖز چھِ، مِلِٹری پاوَر چھُ تِمَن واریاہ زیادٕ۔ مگر چاینا چھِ أسۍ اَمہِ موٗجوٗب وَنان، تِکیٛازِ اَتھ چھُ مِلِٹری پاوَر گوٚو ٲسۍتھٕے، بیٚیہِ چھُ تھوڑا بہت اِکانمِک پاوَر تہِ۔ اگر وٕچھو USA پَتہٕ، اِکنامِکلی تہِ چھُ یہِ واریاہ زیادٕ ساوُنٛڈ۔ تہٕ تَوَے موٗجوٗب چھِ أسۍ USA لیکھان أسۍ، یہِ چاینا لیکھان أسۍ گۄڈٕنٮ۪تھٕے۔ چاینا ہسا چھُ اَکھ alternative centre of power. USA پَتہٕ ہسا چھُ وۄنۍ چاینا تہِ ہسا چھُ پاورفُل۔ تہٕ کوسچن چھُ اَصلی یِوان، تُہۍ ؤنِو سا رایز آف چاینا، یُس یہِ چاینا رایز گوٚو، یہِ چاینا پاورفُل بَنیو، یا چاینا وُنہِ تہِ چھُ اِمٔرج گژھان ایز اےٚ پاورفُل کنٹری، وُنہِ تہِ چھُ رایز گژھان، یہِ کِتھ پٲٹھۍ چھُ گژھان؟ اَمیُک ہِسٹارِکَل بیک گرٛاوُنٛڈ وٕچھو أسۍ گۄڈٕنٮ۪تھ تھوڑا بہت، دٔلیٖل کیٛاہ ٲس، چاینا کِتھ کٔنۍ بَنیو، کیٛاہ گوٚو، تہٕ آز کَرو أسۍ ڈِسکَس یِہوٚے چایناہَس مُتعلِق۔ تُہۍ اگر وٕچھِو، چاینا چھُ، مےٚ چھُ گۄڈٕنیتھٕے لیوٗکھمُت، China is emerging as a strong economic power۔ یہِ ہسا چھُ واریاہ زیادٕ سٹرانٛگ اِکانمِک پاوَر۔ اِکنامِکلی چھُ یہِ واریاہ زیادٕ ساوُنٛڈ کنٹری تہٕ یہِ چھُ اِمٔرج تہِ گژھان، أمِس چھِ گرٛوتھ ریٹ تہِ اَصٕل economically. People's republic of China یُس آز چھُ، یَتھ أسۍ وَنان چھِ PRC تہِ، یا پیپلز رِپبلِک آف چاینا، یہِ چھُ بَنیومُت 1949س منٛز۔ یہِ تھٲیزیو یاد، یُس یہِ أزیُک چاینا أسۍ وٕچھان چھِ، یہِ چھُ 1949س منٛز بَنیومُت۔ اَمہِ برونٛٹھ اوس یَتھ بدل اَکھ سِسٹَم، اَکھ بدل سیٹ اَپ، اَکھ ڈایناسٹِک روٗلا اوس، سُہ مۄکلیو 1949س منٛز بَنیو پیپلز رِپبلِک آف چاینا، یُس أزیُک چاینا أسۍ وٕچھان چھِ۔ ییٚلہِ یہِ بَنیو PRC یا پیپلز رِپبلِک آف چاینا، تَمہِ ساتہٕ اوس، چوٗنٛکہِ دُنیاہَس منٛز اوس کیپٹلزم تہِ تہٕ کومنزم تہِ اوس، تِکیٛازِ 1949چ کَتھ چھِ أسۍ کَران، تَمہِ ساتہٕ چھُ کومنزم تہِ اوس دُنیاہَس منٛز، USSRس منٛز، تہٕ کیپٹلزم اوس۔ چایناہَن کوٚر اختیار، تٔمۍ کوٚر ایڈاپٹ کومنسٹ ماڈلٕے تَمہِ ساتہٕ، یا سوویٹ وَنو أسۍ، Soviet model of economy۔ Soviet مطلب گوٚو ییٚتٮ۪ن سوویٹ یوٗنین، یعنی USSRس منٛز یُس ماڈل اوس۔ USSRس منٛز چھُو تۄہہِ پَیی، تَتہِ اوس کومنسٹ ماڈل، یِمو تہِ کوٚر ایڈاپٹ یِہوٚے کومنسٹ ماڈل۔ مگر چوٗنٛکہِ کومنسٹ ماڈل چلیو نہٕ زیادٕ اَصٕل پٲٹھۍ کِہیٖنۍ۔ یا کومنسٹ ماڈل کیٛاہ چھُ؟ یا سوشلسٹ ماڈل تہِ چھِ اَتھ وَنان۔ اَتھ منٛز چھُ أسۍ پرٛایویٹ پراپرٹی بالکل بین کران، سۄ چھَنہٕ اٮ۪لاوُڈ کِہیٖنۍ پرٛایویٹ پراپرٹی۔ اِنسان ہیٚکہِ نہٕ ذٲتی پراپرٹی تھٲیتھٕے۔ تیٚلہِ کیٛاہ گژھِ؟ یۄس تہِ پراپرٹی آسہِ، سۄ چھِ أسۍ سوشلایز کران، سۄ چھِ حوالہٕ کران یا سوسایٹی یا چھِ أسۍ کران حوالہٕ گورمٮ۪نٛٹَس۔ چوٗنٛکہِ کوٚمنِزمَس منٛز چھُ گورمٮ۪نٛٹسٕے حوالہٕ کران، اس لیے پرٛایویٹ پراپرٹی چھَنہٕ اٮ۪لاوُڈ کِہیٖنۍ۔ ییٚلہِ پرٛایویٹ پراپرٹی اٮ۪لاوُڈ آسہِ، تیٚلہِ چھُنہٕ آسان کَمپِٹِشَن تہِ کِہیٖنۍ، تِکیٛازِ پراپرٹی سٲرٕے گورمٮ۪نٛٹ کنٹرول کران، چاہے سۄ لینٛڈ آسہِ یا باقٕے یۄس تہِ پراپرٹی آسہِ، بٔڑۍ بٔڑۍ اِنسٹِٹیوٗشنٕز آسن، باقٕے چیٖز آسن۔ ییٚلہِ نہٕ اِنسان اِنڈِوِجولی چھُ سُہ پراپرٹی اون کران کِہیٖنۍ، سُہ چھُنہٕ زیادٕ محنت تہِ پَتہٕ تَتھ پٮ۪ٹھ کران کِہیٖنۍ، تِکیٛازِ تَتھ چھے یی نہٕ سۄ۔ ییٚلہِ گورمٮ۪نٛٹَس سۭتۍ سٲرٕے پراپرٹی أسۍ دِمو، سٲرٕے پراپرٹی کَرو نیشنلایز یا یہِ دِمو سٲرٕے گورمٮ۪نٛٹَس، اَتھ منٛز چھُنہٕ کَمپِٹِشَن لَگان کِہیٖنۍ۔ ییٚلہِ نہٕ کَمپِٹِشَن لَگان کِہیٖنۍ چھُنہٕ، اِکانمی چھَنہٕ گرٛو کَران کِہیٖنۍ۔ یہِ چھِ یِژھٕے ہِش کَتھا، اگر تُہۍ وٕچھِو، یِم تہِ گورمٮ۪نٛٹ سیٚکٹَر آسان چھِ، کُنہِ تہِ جایہِ اگر آسن، تِم چھِنہٕ زیادٕ ایٚفِشَنٛٹ آسان کِہیٖنۍ، تِکیٛازِ تَتہِ چھُیی نہٕ زیادٕ کَمپِٹِشَن آسان۔ مگر پرٛایویٹ سیٚکٹَر چھُ آسان ایٚفِشَنٛٹ۔ یُس پرٛایویٹ اِنڈِوِجوَلَن یُس یہِ چیٖز آسہِ، تَتھ پٮ۪ٹھ چھُ محنت زیادٕ یِوان کَرنہٕ۔ تی اوس چایناہَس منٛز تہِ۔ چایناہَن تہِ کَریو کوٗشِش، أمۍ دَپیو، بہٕ کَرٕ سوویٹ ماڈل اختیار، یِہوٚے کوٚمنِسٹ ماڈل، یعنی سٲرٕے پراپرٹی گژھِ گورمٮ۪نٛٹ کنٹرول کَرُن۔ مگر ییٚلہِ أمۍ گورمٮ۪نٛٹَن کنٹرول پراپرٹی کٔر، اَتھ گٔے نہٕ گرٛوتھ اَصٕل پٲٹھۍ کِہیٖنۍ، اِکانمی چلی نہٕ اَصٕل کِہیٖنۍ۔ اس لیے کٔر کٲم، چایناہَن کٔر کٲم، ہُپٲرۍ اوس بیٛاکھ اَکھ چیٖز تہِ، چاینا اوس اِکنامِکٔلی آیسولیٹ گوٚمُت تھوڑا بہت۔ آیسولیٹ مطلب گوٚو، یہِ اوس نہٕ زیادٕ ٹرٛیڈ تہِ کَران کِہیٖنۍ باقیَن کنٹرٛیٖزَن سۭتۍ۔ ییٚلہِ نہٕ کَمپِٹِشَن تہِ اوسُے، ٹرٛیڈ تہِ اوس نہٕ گژھان کِہیٖنۍ باقیَن کنٹرٛیٖزَن سۭتۍ۔ تہٕ اِکانمِک آیسولیشَن چھِ أتھۍ وَنان۔ یعنی اقتصٲدی طور، اِکنامِکٔلی اوس نہٕ یہِ ٹرٛیڈ ویڈ باقیَن کنٹرٛیٖزَن سۭتۍ کَران کِہیٖنۍ، یہِ اوس تھوڑا علیحدٕے گوٚمُت زَن۔ اس لیے کٔر کٲم چایناہَن، أمۍ کٔر پَنٕنۍ پُلٹِکَل تہٕ اِکانمِک آیسولیشَن اٮ۪نٛڈ، یعنی یۄس یہِ علیحدگی أمۍ اختیار ٲس کٔرمٕژ، یہِ اوس نہٕ باقیَن کنٹرٛیٖزَن سۭتۍ اَصٕل رِلیشَن تھاوان کِہیٖنۍ، اِکنامِکٔلی تہِ تہٕ پُلٹِکٔلی تہِ اوس یہِ ژٔٹِتھ باقیَن کنٹرٛیٖزَن سۭتۍ۔ أمۍ دوٚپ، نہ، یہِ چَلہِ نہٕ کِہیٖنۍ۔ أمۍ کوٚر اِکانمِک آیسولیشَن تہِ ختم، پُلٹِکَل آیسولیشَن تہِ کٔر أمۍ ختم۔ خاص کر دِمو أسۍ وٕنکیٚس زور اِکانمِک آیسولیشنہِ پٮ۪ٹھ۔ یُس یہِ اقتصٲدی طور یُس أمۍ علیحدگی ٲس اختیار کٔرمٕژ، أمۍ کٔر یہِ ختم۔ دوٚپُن، نہ، بہٕ کَرٕ باقیَن کنٹرٛیٖزَن سۭتۍ وۄنۍ اِکانمِک رِلیشَنٕز اَصٕل، ٹرٛیڈ کَرو، باقٕے چیٖز کَرو۔ اس لیے رِلیشَن گٔے اَصٕل۔ یِمو کٔر USA یَس سۭتۍ، چوٗنٛکہِ USA یُس چھُ، یہِ اوس پانہٕ کیپٹلسٹ کنٹرٛی، USA یَس سۭتۍ کٔر یِمو اَصٕل رِلیشَن 1972 منٛز۔ 1972 چھُ اَکھ اَہم واقعہ۔ اَمہِ ساتہٕ چھُ اَکھ چیٖز اَکھ گوٚمُت یہِ اَتھ منٛز، چایناہَس منٛز، تَتھ چھِ وَنان أسۍ، چایناہَس منٛز گوٚو اَکھ ڈِپلومیسی اَکھ گٔے، ییٚمہِ سۭتۍ چاینا تہٕ USA نزدیٖک آو پانہٕ ؤنۍ اِکنامِکٔلی۔ یِمو لوگ اَصٕل رِشتہٕ قٲیِم کَرُن اِکنامِکٔلی۔ تَتھ چیٖزَس چھِ وَنان پِنٛگ پانٛگ ڈِپلومیسی یا ٹیبٕل ٹٮ۪نٕس ڈِپلومیسی تہِ۔ یہِ گژھِ تھاوُن یاد۔ پِنٛگ پانٛگ ڈِپلومیسی گوٚو پِنٛگ پانٛگ۔ پِنٛگ پانٛگ چھِ اَصلی وَنان، یہِ چھِ گیم پِنٛگ پانٛگ ٹیبٕل ٹٮ۪نسَس۔ یِمو USA یَن تہٕ چایناہَن گیُنٛد، یِہِنٛدیو سپوٹٕس پٔرسَنو، یِہِنٛدیو کھِلاڑیو گِنٛز گیم پِنٛگ پانٛگ، تہٕ تَمہِ سۭتۍ آیہِ یِم تھوڑا نزدیٖک تہِ، تہٕ اِکنامِک رِلیشَنٕز گٔے اَصٕل چایناہَس تہٕ USA یَس درمیان۔ اَتھ چھِ وَنان پِنٛگ پانٛگ ڈِپلومیسی تہِ۔ گوٚو، وۄنۍ لوگ چایناہَن کیٛاہ کَرُن؟ أمۍ لوگ وۄنۍ ٹرٛیڈ تہِ کَرُن کیپٹلسٹ بلاکَس سۭتۍ، USA یَس سۭتۍ۔ وارٕ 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 کٔر أمۍ یۄس یہِ اِکانمِک آیسولیشَن أمِس ٲس، أمۍ کٔر یہِ ختم۔ اَمہِ پَتہٕ کیٛاہ چھُ؟ یہِ کَتھ وَنے مےٚ، 1972 منٛز ہسا گٔے۔ 1973 منٛز کیٛاہ چھُ گژھان؟ یُس چاینیٖز پرٛیٖمِیَر اوس، زیُٹھ اوس چایناہَس، چو اٮ۪ن لاے چھُ أمِس ناو۔ أمۍ کٔر ماڈرنایزیشَن، ژورَن سیٚکٹَرَن منٛز کٔر أمۍ ماڈرنایزیشَن۔ ماڈرنایزیشَن منٛز مطلب گوٚو، أمۍ کٔرۍ رِفارمٕز، کینٛہہ جدیٖد ڈیولپمٮ۪نٛٹ کٔرۍ۔ کَتھ منٛز؟ ایٚگرِکَلچَرَس منٛز، اِنڈَسٹرٛی منٛز تہٕ بیٚیہِ ساینَس اینٛڈ ٹیٚکنالجی منٛز۔ ایٚگرِکَلچَر کوٚر أمۍ ماڈرنایز، اِنڈَسٹرٛیٖز تِم تہِ کَرِ أمۍ ماڈرنایز، تِم تہِ بَنایَن نٔیِس طرزَس پٮ۪ٹھ، تہٕ بیٚیہِ ٹیٚکنالجی تہٕ بیٚیہِ مِلٹری، یِم کَرِ أمۍ ماڈرنایز، یِم بَنایَن جدیٖد طورَس پٮ۪ٹھ۔ 1978 منٛز چھُ گژھان بیٛاکھ چیٖز۔ تَمہِ ساتہٕ چھُ اوسمُت لیٖڈَر اَتہِ ڈینٛگ زیوپانٛگ۔ یِمَن چھُ یِہوٚے زیوپانٛگ ویوپانٛگ ناو آسان، یِم گژھن تھاوٕنۍ یاد یِتھَے کٔنۍ۔ ڈینٛگ زیوپانٛگ یُس چھُ، أمۍ کوٚر اٮ۪ناوُنس اَکھ پالسی، تَتھ چھِ وَنان open door policy. Open door policy مطلب گوٚو، مےٚ ہسا ترٛٲے وۄنۍ پَنٕنۍ دروازٕ یَلہٕ، یِم ٲسۍ مےٚ بنٛد تھٲومٕتۍ، بہٕ اوسُس نہٕ دِوان کٲنٛسے سۭتۍ ٹرٛیڈ ویڈ کرنہٕ چایناہَس، وۄنۍ ہسا ترٛٲے اوپُن ڈورٕز کٔرۍ اَسہِ اوپُن، تہٕ نیٚبرِم کمپٔنی ہسا ہیٚکن یِتھ، نیٚبرِم بَجہِ بَجہِ company, MNCs, multi national corporations ہیٚکن یِتھ، تِم ہیٚکن ییٚتہِ ٹرٛیڈ کٔرِتھ، تِم ہیٚکن ییٚتہِ تجارت کٔرِتھ، تہٕ أسۍ تہِ ہٮ۪کو بیٚیِس جایہِ گٔژھِتھ، أسۍ تہِ ہٮ۪کو تجارت کٔرِتھ۔ گوٚو ٹرٛیڈ گوٚو اوپُن وۄنۍ۔ ییٚلہِ ٹرٛیڈ اوپُن گژھِ، اوپُن کَمپِٹِشَن گژھِ، اَمیُک مطلب گوٚو تیٚلہِ چھُ اِکانمی کیپٹلِسٹ اِکانمی۔ تِکیٛازِ پرٛایویٹ اِنڈِوِجوَلَن اَتھِ دِژٕکھ وۄنۍ اِکانمی، تِموٕے کٔر کٲم، تِمو کٔر کوٗشِش کَمپِٹِشَن سٹاٹ کَرنٕچ، تِمو کوٚر ٹرٛیڈ، فرٛی ٹرٛیڈ گوٚو سٹاٹ چایناہَس منٛز، اوپُن کَمپِٹِشَن گوٚو سٹاٹ۔ اس لیے بَنے وۄنۍ چاینیٖز یۄس اِکانمی، یہِ بَنے وۄنۍ اوپُن۔ حالانکہِ آز تہِ چھُ پُلِٹِکٔلی اگر وٕچھو، چاینا چھُ تھوڑا کٕلوزٕڈ۔ پُلِٹِکٔلی چھِ تَتہِ کوٚمنِسٹ گورمٮ۪نٛٹٕے، کوٚمنِزمٕے چھُ تَتہِ، مگر اِکنامِکٔلی تھوٚو تِمو اوپُن۔ اَمہِ پَتہٕ اگر تُہۍ وٕچھِو، 1982 منٛز ایگریکلچر گوٚو پرٛایویٹایز۔ پرٛایویٹایز مطلب گوٚو، یُس اوس وُنِس تام گورمٮ۪نٛٹَس اَتھِ، یہِ پُشرووُکھ وۄنۍ پرٛایویٹ اِنڈِوِجوَلَن، نیرِ سۄ کَمٲیِو سا پانَے۔ اچھا، 1988 منٛز کٔرِکھ اِنڈسٹری تہِ پرٛایویٹایز۔ ٹرٛیڈ بیریَرس وَر رِموٗوڈ، ٹرٛیڈ بیریَر کٔرِکھ ختم۔ ٹرٛیڈ بیریَر کیٛاہ گوٚو؟ یِم تجارتَس منٛز رُکاوٹہٕ آسان چھِ، رُکاوٹہٕ یِم آسن، تِم ختم کَرنہِ۔ رُکاوٹہٕ چھِ تجارتَس منٛز اَکٕے چیٖز آسان، سُہ گوٚو ٹیکس۔ اگر زیادٕ ٹیکس آسہِ، تیٚلہِ چھُنہٕ ٹرٛیڈ گژھان اَصٕل پٲٹھۍ کِہیٖنۍ۔ مثال کے طور پر، چاینا پٮ۪ٹھ گژھِ ہا USA مال کانٛہہ، یا USA پٮ۪ٹھ یی ہا چاینا۔ ییٚلہِ ٹیکس اوس زیادٕ، USA وٲلۍ سوزنٕے نہٕ چاینا۔ تِم دَپان، اَتہِ چھُ ٹیکس زیادٕ، أسۍ کٕنوٕے نہٕ، اَسہِ چھُنہٕ فٲیدَے۔ مگر ییٚلہِ ٹیکس کَم آسہِ، تیٚلہِ کیٛاہ گژھِ؟ Free flow of trade. Trade گژھِ فلو اَکہِ کنٹری پٮ۪ٹھ بیٚیِس کنٹری واریاہ زیادٕ۔ ییٚلہِ فرٛی فلو آف ٹرٛیڈ گژھِ، تجارت گژھِ زیادٕ، اِکانمی گژھِ گرو اَصٕل پٲٹھۍ۔ اس لیے ٹرٛیڈ بیریَرس یِم ٲسۍ، یِم تجارتَس منٛز رُکاوٹہٕ یِوان ٲسۍ، چاہے تِم ٹیکسِز ٲسۍ، ڈیوٗٹیٖز آسہٕ، کسٹم ڈیوٗٹیٖز آسہٕ، باقٕے چیٖز، یِم چھِ قٕسٕم کینٛہہ ٹیکسٕکۍ، یِم کٔرِکھ ختم۔ بیٚیہِ بَنٲیِکھ special economic zone. Special economic zone چھِ کینٛہہ زون یِوان کنٹری منٛز بَناونہٕ، تَتہِ چھُنہٕ بِلکُل کِہیٖنۍ ٹیکس آسان۔ تَتہِ چھُ فیسلٹیٹ کران ملٹی نیشنل کارپوریشنَن، بَجَن بَجَن کمپنیَن، تُہۍ یِیِو سا یور، تُہۍ ترٛٲیِو ییٚتہِ کمپنی تہٕ تۄہہِ ہٮ۪مو نہٕ ٹیکس کِہیٖنۍ۔ اَتھ تہِ چھُ وجہ کیٛازِ؟ تِکیٛازِ ییٚلہِ بَجہِ کمپنی یِن ہِندُستان، مثال کے طور پر یِن بَجہِ کمپنی نیٚبرِم، تِم یُتھُے یور یِن، ییٚتہِ بیٚہن، ییٚتہِ ہیٚکن تِم ایمپلایمٮ۪نٛٹ واریاہَن دِتھ، تِم دِن ییٚتہِ روزگار تہِ واریاہَن۔ اس لیے چھِ کنٹری کران کوٗشِش، اگر نیٚبرِم کمپنی یی ہن، تِمن ہٮ۪مو کم ٹیکس یا کِہیٖنۍ تِم ٹیکس ہٮ۪موکھ نہٕ کینٛہہ، تِم دِن روزگار سانٮ۪ن لُکن تہِ، تہٕ اِکانمی گژھِ تَمہِ سۭتۍ گرو، تِم کرن ییٚتہِ اِنویسٹ تہِ، اِکانمی گژھِ گرو تَمہِ سۭتۍ۔ یِم چھِ نوٚو کانسیپٹ سپیشل اِکنامِک زونن ہُنٛد۔ یِم چھِ کینٛہہ زونٕز آسان، کینٛہہ ایریاز آسان، ییٚتہِ نیٚبرِم کمپنیٖز یِوان چھِ تہٕ تِمن چھُنہٕ زیادٕ ٹیکس ہٮ۪وان کِہیٖنۍ، تِمن چھُنہٕ زیادٕ ڈیوٗٹیٖز لگان کِہیٖنۍ، تہٕ تَمہِ سۭتۍ چھِ پَنٕنۍ اِکانمی تہِ گرو گژھان۔ اِنڈیاہَس منٛز مثال کے طور پر گُجراتَس منٛز چھُ سپیشل اِکنامِک زونٕز واریاہ زیادٕ یِوان بَناونہٕ۔ تَتہِ چھُ واریاہَن نیٚبرِمٮ۪ن کمپنیَن کران مدعو، تِمن چھِ کران آلو، تِمن چھِ کران welcome, تُہۍ یِیِو سا، تہٕ ییٚتہِ کٔرِو پَنٕنۍ کمپنی سیٹ، ییٚتہِ بَنٲیِو پَنٕنۍ مینوفیکچرنگ یوٗنِٹٕس تہٕ اَسہِ تہِ واتنٲیِو فٲیدٕ۔ تہٕ تِمن کمپنیٖزن تہِ چھُ واتان فٲیدٕ۔ گوٚو سپیشل اِکنامِک زون تہِ لٔگۍ چایناہن بَناوٕنۍ۔ اَمیُک مطلب گوٚو نیٚبرِم کمپنی ہیٚکن وۄنۍ چاینا یِتھ، تِم ہیٚکن اَتہِ اَصٕل پٲٹھۍ پَنٕنۍ فیکٹریٖز ترٛٲیِتھ، پرٛوڈَکٹٕس مینوفیکچر کٔرِتھ۔ اچھا، اَمہِ پَتہٕ اگر تُہۍ وٕچھِو، چاینا اوس نہٕ اوٚتَن تام WTO یُک مٮ۪مبر کِہیٖنۍ۔ WTO چھُ ورلڈ ٹرٛیڈ آرگنایزیشن، یہِ بَنے 1995 منٛز۔ تِکیٛازِ 1995 برونٛٹھ اوس اَتھ ناو، یہِ ٲس اَمہِ برونٛٹھ بدل آرگنایزیشن، تَتھ اوس ناو GATT۔ GATT مطلب گوٚو General Agreement on Trade and Tariffs۔ یہِ GATT گوٚو ختم 1995 منٛز، اَمہِ بدلہٕ آو وۄنۍ WTO۔ WTO یُس چھُ، یہِ چھُ ورلڈ ٹرٛیڈ آرگنایزیشن، یِم چھِ کینٛہہ گرُپ آف کنٹریٖز، یِم چھِ ٹرٛیڈ روٗلٕز کرٛیٹ کران، کِتھ کٔنۍ کرو أسۍ ٹرٛیڈ، کیٛاہ کرو، باقٕے چیٖز کیٛاہ کرو، ٹرٛیڈ رِلیٹڈ اِشوٗز یِم تہِ آسن مُلکن درمیان، کِتھ کٔنۍ گژھِ ٹرٛیڈ، تجارت کِتھ کٔنۍ گژھِ، تِم چھِ یِمے WTO rules بناوان۔ چاینا اوس نہٕ اَمیُک مٮ۪مبر گۄڈٕنٮ۪تھ کِہیٖنۍ، تِکیٛازِ 1995 منٛز چھُ WTO بَنان، چاینا اوس نہٕ تَمہِ دۄہ مٮ۪مبر کِہیٖنۍ، تِکیٛازِ چاینا اوس نہٕ یَژھان یہِ کیپٹلِزم بیسِکلی کِہیٖنۍ۔ WTO ہَس منٛز یِم تہِ کنٹریٖز چھِ، تِم چھِ اَصلی کیپٹلِسٹ کنٹریٖز زیادٕ آسان، کیپٹلِسٹ کنٹریٖز اَتھ منٛز۔ تہٕ چاینا اوس اَمہِ نِش دوٗرٕے روٗزِتھ تَوَے موٗجوٗب۔ مگر 1995 منٛز کوٚر کٲم، یُتھُے WTO بَنیو، چایناہَن کٔر کٲم، چاینا بَنیو مٮ۪مبر WTO یُک 2001 منٛز۔ مگر اِنڈیا بَنیو 1995 منٛز۔ یہِ تھٲیزیو یاد، India was the founding member۔ ییٚلہِ WTO بَنان چھُ، اِنڈیا چھُ تَمے ساتہٕ بَنان اَمیُک مٮ۪مبر 1995 منٛز۔ مگر چاینا کوٚر لیٹ تھوڑا بہت جویِن، أمۍ کوٚر پَتہٕ 6 وُہٕرۍ جویِن، أمۍ کوٚر 2001 منٛز، تہٕ ٲخٕر کار کوٚر أمۍ WTO join. اگر وۄنۍ وٕچھو أزیُک حال کیٛاہ چھُ، پرٛزنٹلی کیٛاہ چھُ، یہِ اِکانمی کیٛاہ چھِ یا کیٛاہ حالت چھِ چاینیٖز اِکانمی ہٕنٛز۔ پرٛزنٹلی اگر وٕچھو، یہِ چھِ چاینیٖز اِکانمی تہِ چھِ کنٹِنیوسلی گرو کران، ایبو 10%، 10% ہیوٚر ہیوٚر چھُ یہِ گرو کران۔ 10% مطلب گوٚو، اگر أمِس نِش آز 100 رۄپیہِ چھِ، نَیہِ ؤری چھِ أمِس نِش 110 رۄپیہِ۔ یہِ چھُ واریاہ زیادٕ اَصٕل گرٛوتھ ریٹ کُنہِ تہِ کَنٹرٛی ہٕنٛز۔ اِنڈیہٕچ چھَنہٕ ییٖژ کینٛہہ، اِنڈیاہَس ٲس 7%، مگر آز چھُ وۄنۍ واریاہ، کووِڈ سۭتۍ گٔے تَتھ واریاہ بیٚیہِ پَتھ۔ چاینیٖز اِکانمی چھِ رایز واریاہ زیادٕ، فاسٹسٹ گرٛویِنٛگ اِکانمی چھِ یہِ۔ تہٕ دَپان اگر أتھۍ سپیٖڈِ سان یہِ گرٛو روزِ کَران چاینیٖز اِکانمی، 2040 یا 2045 منٛز ہسا ژھٕنہِ یہِ امریکہس تہِ پتھ۔ تھٲیزیو یاد، نمبر 1 پٮ۪ٹھ چھُ امریکہ، USA، economy لحاظ۔ تہٕ دوٚیمِس پٮ۪ٹھ چھُ چاینا، پتہٕ چھُ تَمہِ پتہٕ ترٛیٚیمِس پٮ۪ٹھ جاپان۔ اس لیے چاینا چھُ، یہِ چھُ، اگر یہِ أتھۍ ریٹ سان، اَمے طرزٕ سان گرٛو روزِ کران اَمِچ اِکانمی، یہِ ژھٕنہِ USA یَس تہِ پتھ 2040 یا 2045 تام۔ تَوَے تھوٚو اَسہِ اَتھ منٛز، چھُ تَوَے أسۍ پَران یَتھ چیپٹرَس منٛز China as an alternative centre of power۔ ییٚلہِ أسۍ آلٹرنیٹِو سینٹر پَران چھِ، تَمہِ منٛز چھِ أسۍ اَکھ پَران چاینا تہِ۔ یعنی امریکہ پَتہٕ چھِ أسۍ پَران چاینا تہِ ہسا چھُ اَکھ بوٚڑ پاورفُل مُلک۔ اَمہِ وَرٲے تہِ چھِ کینٛہہ بیٚیہِ تہِ یِم أسۍ برونٛٹھ کُن پَرو۔ مثال کے طور پر، آسیان چھُ، آسیان چھُ گرُپ آف کنٹریز، یِم چھِ 10 مُلک، تِم تہِ چھِ پاورفُل، مگر یِم چھِ 10۔ چاینا چھُ کُنُے زوٚن اَکھ مُلک، أسۍ چھِ چاینا پَران کُنُے زوٚن اَکھ، مگر ہُم پَرو أسۍ 10 یِکوَٹَے، تیٚلہِ دَپو أسۍ یہِ ہسا چھُ اَکھ سینٹر آف پاور، یُس امریکہس ہیٚکہِ چیلنج کٔرِتھ یا یُس امریکہس مُتبٲدِل چھُ۔ یِتھَے کٔنۍ یوٗروپین یوٗنین چھُ، یوٗروپیَس یوٗنینَس منٛز چھِ کینٛہہ کنٹریز، 27-28 کنٹریز چھِ لگ بگ آز، تِم چھِ یِکوَٹَے ہٮ۪کَن تِم چیلنج کٔرِتھ امریکہٕچ اِکانمی یا امریکہٕکِس مِلٹری پاورَس، مگر تِم 28 کنٹریز یِکوَٹَے۔ چاینا چھُ خصوٗصیت، یہِ چھُ کُنُے زوٚن أسۍ پَران، أسۍ چھِ پَران چاینا، کُنُے زوٚن ہسا چھُ اَکھ مُلک یُس امریکہ پَتہٕ آلٹرنیٹِو سینٹر آف پاور ہٮ۪کون أسۍ مٲنِتھ۔ اس لیے چھُ اَکھ چاینا اِمپاٹنٹ رایزِنٛگ پاور، یہِ ہٮ۪کون نہٕ أسۍ نیگلیکٹ کٔرِتھ کِہیٖنۍ۔ تہٕ چایناہَس رایز چھُ پیٖسفُلٕے، یہِ چھُنہٕ زیادٕ وایلنس تہِ یَژھان کِہیٖنۍ، یہِ چھُ پیٖسفُلی رایز کَران دُنیہِکِس پالٹِکسَس منٛز۔ بس آز گوٚو یُتُے، پگاہ وٕچھو أسۍ باقٕے سینٹر آف پاور کٕم چھِ، چاہے سُہ آسیان چھُ، یوٗروپین یوٗنین چھُ، یا وغیرہ وغیرہ یِم تہِ چھِ۔